مسجد اگر فُل گٔے، گۄڈٕنیُک منزل اگر فُل گوٚو، دوٚیِم منزل چھُ خٲلی، مگر دوٚیمِس منزلس منٛز تہِ ہٮ۪کو نٮ۪ماز پٔرِتھ۔ مگر لُکھ چھِ گژھان مسجد فُل گژھنہٕ پتہٕ حمامس اندر۔ یہِ کتھ حدس تام چھُ صحیح حضرت؟ ہیٚرِم تہِ چھِ مسجد پاک تہٕ بٔنِم تہِ چھِ مسجد شریف۔ ییٚلہِ بٔنِم پور مُکمل گژھِ، مُکمل گژھنہٕ پتہٕ گوٚژھ دوٚیمِس پورس کُن رجوع کرُن۔ ییٚلہِ سۄ تہِ بٔرِتھ یِیہِ، تتھ صوٗرتس منٛز گژھِ پتہٕ بٔنمِس پورس حمامس منٛز نٮ۪ماز پرٕنۍ۔ وۄنۍ اگر کُنہِ جایہِ، بہتر تہِ چھُ، یہِ طریٖقہٕ چھُ یِہوٚے۔ وۄنۍ اگر کُنہِ ساتہٕ کٲنٛسہِ گۄڈٕنِکِس پورسٕے منٛز پٔر، پتہٕ درٛاے پتھ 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 پتھ، وٲتۍ حمامس منٛز، حمام چھُ پاک صاف، تتھ منٛز تہِ یی نٮ۪ماز، پرواے چھُنہٕ کینٛہہ، جٲیز چھِ۔ مگر طریٖقہ کار گوٚژھ یِہوٚے آسُن۔ گۄڈٕ یۄس، تِکیازِ بٔنِم مسجد تہٕ ہیٚرِم مسجد، سۄ چھِ عینی مسجد۔ عینی مسجد۔ تتھ چھُ الگ احکام۔ بِلکُل حضرت۔ تتھ چھُ الگ اکھ اجر، اکھ ثواب تہٕ اکھ خصوٗصیت اکھ۔ بِلکُل حضرت۔ اَمے چھُ آمُت اجازت دِنہٕ، گۄڈٕ بٔنِم پور بُک گژھِ، ادٕ دوٚیمِس پورس۔ دوٚیمِس پورس۔ دوٚیمِس پور بُک گوٚو، ادٕ نیرو ادٕ نیرو نٮ۪بر۔ یہِ چھُنہٕ گۄڈٕنیتھ، مثال حظ، اتھ حظ ونو، مسجد تھاوو أڑٕے، پتہٕ ترٛےٚ صف، باقٕے پرو ترٛےٚ صف گراؤنڈس منٛز، پارکہِ منٛز۔ یہِ چھا باسان چھا ٹھیٖک؟ نہ۔ یِتھَے کٔنۍ چھُ یہِ تہِ۔ ہاں، وۄنۍ ییٚلہِ مسجد درست بُک گٔے ہیٚرٕ بۄنہٕ، تَمہِ ساتہٕ چھِ وۄنۍ حمام جاے، تَمہِ ساتہٕ ہٮ۪کو أسۍ حمامس پٔرِتھ۔ وۄنۍ چھُ ییٚتہِ کٔشیٖرِ منٛز اکھ یہِ تہِ، ہے، حمامس منٛز چھِنہٕ أڑۍ چھِ وَنان، یہِ نٮ۪مازٕے یی نہٕ۔ بِلکُل۔ حمام اگر پاک چھُ، صاف چھُ، الحمدللہ آسنٕے چھُ میکزِمم، تَتھ منٛز تہِ یی نٮ۪ماز، پرواے چھُنہٕ کینٛہہ۔ ہاں، اگر تیوٗتاہ سُہ توٚت تہٕ گرم اوس کہِ کھۄر تہِ دَرن نہٕ کینٛہہ، تیٚلہِ وَنو تَتھ منٛز چھُ تیٚلہِ کراہت۔ کراہت نماز۔